صنعت کی نائی سان۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد. یوٗس قدرا صنعتٕکۍ نَے سانَنَے صنعت۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. نتہٕ تمیُک قطرہ، اکھ قطرہ دربارے صدق ایجاد دربار۔ اللهم صل على محمد وآل محمد. آمین۔ پکناوُن۔ ترٛاوٕنۍ۔ اللهم صل على محمد. نتہٕ تمیُک اکھ قطرہ دربارے صدق اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل یہِ مومِن وَنان یورٕ اِمکانَے، نہٕ مادَن اِمکان۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. آمین۔ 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 اللهم صل على محمد وآل محمد. کیا خدایا، کٔرٕتھ قۄدرت۔ جوٲہِر خانے، ظٲہِر کیٛاہ جوٲہِر۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. جوٲہِر خانے، ظٲہِر کیٛاہ اللهم صل على محمد وآل محمد. آسمان ذرا غلطانے اکھ ذرا۔ اللهم صل على محمد وآل محمد. خدایہِ کِژھ رحمت چھتھ اسہِ تھٲومٕژ، کِژھ عظمت چھتھ یتھ دُنیاہس منٛز تھٲومٕژ۔ اتھ آسمانس پٮ۪ٹھ کم رنگ چھُکھ پھۄلناوان۔ خدایا، یہِ چھِ چٲنی عظمت تہٕ قدرت۔ اکثر وقت فرمان۔ اللهم صل على محمد۔ کیازِ رحمتُک رحمت چھُنہٕ تھوٚمُت سحاب۔ یتھ أسۍ ونان چھِ، سحاب چھِ ونان اوٚبرس۔ کیٛاہ سحابِ رحمت چون دربارے، ڈیٚگہِ گٔے عقلہِ ہٕنٛدۍ غواص وٕچھِتھ چانٮ۪ن احساننے۔ نیوٗ قطرا صنعتٕے۔ اللهم صل على محمد وآل محمد. عقل دانا، یِم فہیم، یِمن عرفان، یِمن تہِ رٲو اتہِ عقل، یِم گٔے ڈٕنٛگہٕ اتھ سمندرس منٛز۔ ڈیٚگہِ گٔے عقلہِ ہٕنٛدۍ غواص، گۄتہٕ کھیوٚوُکھ وٕچھِتھ چانٮ۪ن احسانن۔ ییٚلہِ پروردگار سٕنٛدِ احسان وٕچھِتھ، ییٚلہِ پروردگار سٕنٛز عظمت وٕچھِتھ، کۄس عظمت؟ نَیہِ سامہٕ روٗد کۭتِس کالس پٮ۪وان؟ اللهم صل على محمد. نَیہِ سانُک قطرٕ، یہِ چٮ۪وان أسۍ، یہِ آبس منٛز چھِ آسان، یَتھ صدف أسۍ وَنان چھِ، یَتھ أسۍ کٲشِر پٲٹھۍ بٲکِرخٲنۍ چھِ وَنان، یِہوٚے چھُ رَٹان اَکھ قطرٕ۔ اَتھ نَیہِ سانہِ کِس قطرس چھِ آسان یہِ پیاران، یہِ نَیہِ سانُک قطرٕ کر رَٹہٕ بہٕ پنٛنِس دَہانَس منٛز؟ نیوٗ قطرا صنعتٕکۍ نَیہِ سانَنٕے۔ نتہٕ تمیُک اکھ قطرا صدفہِ ایجاد۔ صدف چھِ ونان، ہاں، صدف یۄس آسان چھِ، اکھ قطرٕ چھِ یہِ پننِس دہانس منٛز۔ کٔرٕتھ قۄدرتھا ظٲہِر کیٛاہ جوٲہِر خانٕے۔ خدایا، أمۍ سٕنٛدِس بطنس منٛز کِتھ پٲٹھۍ چھُکھ ژٕ بناوان أکِس قطرس لالہٕ جوٲہِر؟ اللهم صل على محمد وآل محمد. پننِس پُشتس منٛز تھاوان۔ پتہٕ چھِ سمندر کِس یُس کنار آسہِ، اتٮ۪ن چھِ أمِس یِوان، أمِس چھُ یہِ لال نیران۔ حضرت زہرا وٕچھِو عظمت کمہِ سۭتۍ بنان؟ اَکہِ قطرٕ، نَیہِ سان کہِ اَکہِ قطرٕ سۭتۍ چھُ بنان قۭمتی لال جوٲہِر، یتھ زن پتہٕ قۭمت چھُ نیران، مگر تھوٚد قۭمت چھُس۔ مگر یُس حضرت زہرا سٕنٛدِس دربارس منٛز آسہِ، تس کوٗتاہ قۭمت؟ اکھ صلوات۔ اللهم صل على محمد وآل محمد. اکھ قطرٕ، اتھ چھُ جوٲہِر، اتھ چھُ لالہٕ جوٲہِر۔ یُس وۄنۍ امام حسینی ناو اوٚش قطرٕ ترٛایہِ، اتھ کوٗتاہ قۭمت؟ بٔڑِ بُلند اکھ صلوات۔ صل على محمد۔ اتھ نَیہِ سان کِس قطرس چھُ یُتھ قۭمتھ۔ یہِ صدف چھِ رٹان پننِس دہانس منٛز، اتھ چھُ بنان لالہٕ جوٲہِر، قۭمتی لالہٕ جوٲہِر۔ وۄنۍ یُس امام سٕنٛدِ ناوٕ اوٚش قطرٕ ترٛایہِ، یُس جناب زہرا سٕنٛدِ ناوٕ اوٚش قطرٕ ترٛایہِ، تس کۭژاہ عظمت، تس کوٗتاہ، تتھ چھُنہٕ قۭمتھٕے، تتھ نہ نیرِ قۭمتھ۔ کتھ اوٚشس؟ یُس امام حسینہِ ناوٕ اوٚش قطرٕ پیٚیہِ۔ اکھ صلوات۔ خدایا، چھِس پُر گوہر زمیٖنا، چھِس پُر گوہر بازارو دُراتابان بینا۔ اللهم صل على محمد وآل محمد۔ پُر گوہر زمیٖنا چھِس پُر گوہر۔ پٔکِو، پٔکِو تہِ ؤنِو مولا سٕنٛدۍ ناو، بازارو دُراتابان بینا۔ خدایا، شبِ چراغ سوتان، شبِ پروردگارن یہِ ستارو سۭتۍ سجومُت آسمان۔ دۄہس دِژمٕژ اکھ نوعیت، راتس دِژمٕژ، راتس سیٲہی ہٕنٛز نوعیت، دۄہس سفیدی ہٕنٛز نوعیت دِژمٕژ۔ یِتھے پٲٹھۍ چھِ أمِس اِنسانس، پٔرِو بُلند بڑا صلوات۔ اللهم صل على محمد۔ یہِ پنُن دِل نوٗرٕ سۭتۍ بَریا کِنہٕ سیٲہی سۭتۍ بَرِ؟ یہِ چھُ پننِس پانس تام اِنسانس۔ سُہ نوٗرس کُن گژھیا کِنہٕ نارس کُن گژھِ؟ انشاءاللہ گژھن سٲری نوٗرس کُن۔ انشاءاللہ سانہِ مُشکِلات چھِ آسان۔ بُلند ترین اکھ صلوات۔ اللهم صل على محمد۔ یِتھ پٲٹھۍ یہِ ذٲکِر وَنان، پٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ مولا تھٲیِن یِمن جوانن باز صحیح سلامت۔ ییٚلہِ یِمن باسان اورٕ چھُ بُزرگ یِوان، یِم چھِ یِمنٕے ترٛاوان برٛونٛہہ جایہِ، پانہٕ کھسان۔ پٔرِو بُلند بیٛاکھ صلوات۔ اللهم صل على محمد وآله۔ رسول مختار خواجہ دو سرا رسول۔ ہر یکتا رسول مختار خواجہ دو سرا رسول۔ برادر سُمن تھوٚد پہن زمانن زمین و زمان۔ اللهم صل على محمد و ؤلِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ ؤلِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ میٲنِس اتھس کُس وٕچھزیو۔ برادر سُمن زمین و زمان۔ اللهم صل على محمد۔ برادر سُمن زمین و زمانن، یہِ حض ؤنۍزیو آسمانن۔ دوٚیہِ ییٚتہِ کھوٚت آسمان۔ صل على محمد وآل محمد۔ کُس نوٗر کھوٚت آسمان؟ جناب رسول خدا صلی اللہ علیہ وسلم، پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ کیازِ یہِ چھُ وٕنکیٚس رحمتُک رٮ۪تھ چلان۔ حضرت زہرا کٔرِن امہِ رحمت کہِ پاسہٕ سٲنۍ مُشکِلات۔ آمین۔ کیازِ یِم چھِ بڑِ دُہٕکۍ دۄہ۔ حضرت زہرا سٕنٛدِ پاسہٕ سانٮ۪ن بیمارن وقتِ شفا۔ آمین۔ سٲنۍ نیکی حاجات تھایہِ روا۔ آمین۔ سانٮ۪ن گۄنہن کرِ گُزران۔ آمین۔ سانٮ۪ن مُشکِلن کرِ آسان۔ آمین۔ آواز بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مولا تھٲیِن تُہُنٛد سایہِ موٗجوٗد۔ یقیناً سانیو اِمامو تہِ چھُ فرمومُت، سانہِ مُصیٖبت وِزِ گژھِ مُصیٖبت بناوُن، سانہِ خوشی منٛز گژھِ۔ چھُ یقیٖن حضرت زہرا تھٲیِن تُہُنٛد سایہِ موٗجوٗد، یہِ چھُ صحیح۔ اما ییٚلہِ حضرت زینب سلام اللہ علیہا بدُنیا آیہِ، امہِ وِزِ ووت پانہٕ رسول خدا۔ کیازِ تُہۍ ییٚلہِ پران چھِو، گژھِ پرُن یا یتھ منٛز چھِ ییٚلہِ ولادتِ جناب زینب سلام اللہ علیہا پھِران مرثین منٛز تہِ، أمِس چھُ مریم سٕنٛدِ کھۄتہٕ تھوٚد مرتبہٕ۔ مرتبہ جناب زینب سلام اللہ علیہا۔ ییٚلہِ زایہِ بیٚیِس مرثی، ییٚلہِ زایہِ حضرت زینب، زٮ۪وُنٕے ٲس یٔژ ودان۔ ییٚلہِ زایہِ حضرت زینب، زٮ۪وُنٕے ٲس یٔژ ودان۔ یا پانہٕ ووٚتھ رسول خدا صلی اللہ علیہ وسلم کر؟ ییٚلہِ باب سٕنٛز زیٖنت بدُنیا آیہِ جناب زینب سلام اللہ۔ اکھ صلوات۔ یا یِمن مرثین منٛز چھےٚ کینٛہہ کم ؤنِتھ، مرثین منٛز چھُنہٕ کینٛہہ کم ؤنِتھ۔ ہاں، وۄنۍ ییٚمِس ذٲکرس یاد آسہِ، سُہ ہیٚکہِ پٔرِتھ، ییٚمِس نہٕ یاد آسہِ، سُہ کیٛاہ پرِ؟ مولا تھٲیِن تُہُنٛد سایہِ موٗجوٗد، کیٛازِ سانیو مُصنِفو چھُنہٕ پَرٕ ترٛوومُت کِہیٖنۍ۔ تِمو چھُ واقعہ واریاہ ؤنۍمٕتۍ، تِمو چھُ ولادتِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، تِمو چھُ ولادتِ امیر المومنین تہِ ووٚنمُت، تِمو چھُ ولادتِ امام حسین تہِ، تِمو چھُ ولادتِ حضرت زینب تہِ ووٚنمُت، تِمو چھُ ولادتِ حضرت زہرا تہِ ووٚنمُت۔ اکھ صلوات۔ مولا تھٲیِن تُہُنٛد سایہِ موٗجوٗب۔ گرِ گژھِ بیاض کھولٕنۍ، تتھ منٛز چھُ مضموٗنِ روح القدس۔ پتہٕ گژھِ سُہ پرُن، یِمو مصنفو ووٚنمُت کیٛاہ چھُ۔ روح القدس گژھِ کِتاب کھولٕنۍ، کلیاتس منٛز چھُ مضموٗنِ روح القدس۔ تتھ منٛز گژھِ سورُے پرُن، یہِ کِتھ پٲٹھۍ چھِ ولادت، کِتھ پٲٹھۍ چھُ زامُت عالمُک، کِتھ پٲٹھۍ زاو عالمُک امام۔ پٔرِو بُلند گۄڈٕ اکھ صلوات۔ اللهم صل على محمد۔ تُہُنٛد سایہِ چھُ اورٕ کٮ۪نٕے پٮ۪ٹھ مےٚ باسان کار، ہاں؟ پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ ییٚتہِ چھِ رس رس ژلان اکھ اکھ۔ وۄنۍ وٕچھو کۭتیاہ روزو أسۍ پتہٕ، ہاں؟ پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ سُہ دُرِ تاج ییٚلہِ کوٚر معراج، نبیَن ییٚلہِ کوٚر معراج۔ سٲری ؤنِو مومنو، دَے سُنٛد مۄختارے، دَے سُنٛد۔ سُہ دُرِ تاج نبیَن ییٚلہِ کوٚر معراج۔ کٔمۍ نبیَن؟ دَے سُنٛد مۄختارے۔ کُس مۄختار؟ عالمُک پیغمبر جناب رسول عربی صلی اللہ علیہ وسلم۔ عالمُک پیغمبر جناب رسول رحمت۔ یُتھُے متاع دُکان خزانن تھوٚد پان۔ بوو دَیہِ خزانن۔ یہِ حض ؤنۍزیو دۄن جہانن ہے۔ اَکوے جوہر دۄن جہانن۔ سُہ دُرِ تاج نبیَن ییٚلہِ کوٚر معراج، دَے سُنٛد مۄختارے۔ تیُتھُے متاعِ دُکان بوو دَیہِ خزانن، اَکوے جوہر دۄن جہانن۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ اما ییٚلہِ عالمُک پیغمبر کھوٚت کتھ معراجس، پروردگارن سوٗزُس، ہاں، اورے سوٲرۍ۔ ییٚلہِ یورٕ آسہِ کٲنٛسہِ گژھُن، اورٕ چھا سوٲرۍ میلان؟ ہاں؟ ییٚلہِ مےٚ یور اوس دعوتس کھسُن، بہٕ کِتھ پٲٹھۍ آس؟ بہٕ آس پانے۔ ہاں؟ وۄنۍ مولا تھٲیِن تُہُنٛد سایہِ موٗجوٗد، ییٚتہِ چھُ آسان کانٛہہ صاحب خان، یا تٔمِس آسہِ عٲلمس کٲنٛسہِ دعوت تھاوُن، یا ذٲکرس آسٮ۪س کٲنٛسہِ دعوت۔ سُہ ذٲکِر چھُ أمِس دَپان، بہٕ ہا چھُس بنٛد، بہٕ نہ ہٮ۪کہٕ نہٕ یِتھ۔ دَپان چھُس، ذٲکِر صٲب، مےٚ کیُتھ کر ژٕ اوٚڑ گٲنٛٹہٕ، کیٛازِ مےٚ یہِ تہٕ مجلس حسینی پرنہِ۔ بہٕ یورٕ اَنَکھ تہِ پانے، ترٛاو یہِ کیٛاہ أمِس؟ یہِ چھُنہٕ سوٲرۍ، یہِ چھُ أمۍ سُنٛد، أمِس محبت۔ محبت۔ ہاں؟ یہِ چھُ کٲنٛسہِ آسان ٹوٹھ کانٛہہ، ہاں؟ یِتھَے پٲٹھۍ اوس پروردگار سُنٛد ٹوٹھ پیغمبر جناب رسول، أمِس سوٗزُن اورَے بُراق تہٕ رف رفٕچ سوٲرۍ۔ اکھ صلوات۔ اللهم صل على محمد۔ ییٚلہِ عالمُک پیغمبر جناب رسول خدا صلی اللہ علیہ وآلہ وسلم جبرائیل تہِ کھوٚت، ییٚلہِ کھوٚت، دَپان، اَمہِ پتہٕ وُچھُن ژوٗرمِس پلکس پٮ۪ٹھ، ہاں، اکھ ممبر اکھ تابان، نوٗرا وُچھُن تابان، أمِس وُچھُن حوٗرٕکۍ غلمان واو کران۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو، اَتٮ۪ن کُس اَتھ تختس پٮ۪ٹھ؟ دوٚپنَس، ژٕ چھُکھ نا یِوان، ترٛیش چھُے نا یِوان، یہِ کُس چھُ؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہٕ یِوان ترٛیش، بہٕ چھُس وٕچھان، یہِ نوٗر چھُ کُس؟ دوٚپنَس، یِہوٚے گوٚو نوٗرِ امیر المومنین۔ اللهم صل على محمد۔ ییٚلہِ عالمُک پیغمبر کھوٚت، أمِس کیٛاہ کوٚرُکھ؟ بوٗزتو، کران فرش فردوس عالی، کران فرش فردوس۔ اللهم صل على محمد۔ تُہۍ ما حض تھٔکِو؟ دِلہٕ سان چھِو وَنان نا؟ کٔرِو بُلند اَتھ صلوات۔ بوٗزتو، کران فرش فردوس عالی، کران فرش فردوس۔ گوشوارو حورو سنبھالے۔ یعنی صلوات پَرٕنۍ، صلوات پٔرِو بڑِ اللہ سٕنٛدِ ناوٕ۔ اللهم صل على محمد۔ اگر محشر سۭتۍ تُہۍ تھٔکِو، صلوات سۭتۍ تھٔکِو نہٕ، صلوات پٔرِو جناب زہرا سٕنٛدِ ناوٕ بڑِ اکھ صلوات۔ اللهم صل على محمد۔ یہِ چھُ مضموٗنہِ چشمس منٛز ؤنِتھ۔ مضموٗنہِ چشمس منٛز چھُ ؤنِتھ، ییٚلہِ آبِ حیات خٲطرٕ حضرت سکندرن، یِمن کٔژ ؤری لٔج؟ 12 ؤری۔ اَسہِ کوٗتاہ کال لگہِ؟ أسۍ ہٮ۪کو، اَسہِ چھُنہٕ سوٗنٛچمُتُے، أسۍ ہٮ۪کو نہٕ خیالٕے کٔرِتھ۔ أسۍ ہٮ۪کوا یہِ سُہ آب وٕچھِتھ یَتھ منٛز آبِ حیات؟ مگر اَسہِ خٲطرٕ تھٲوٕکھ اَکٕے وَتھ، مگر اَسہِ چھَنہٕ سۄ تہِ تَگان رَٹٕنۍ وۄنۍ۔ کیٛاہ چھُ محبن کیُتھ آبِ حیات؟ پَرٕنۍ صلوات، بوٗزِتھ شاہ سُنٛد رُتبے جلیلو۔ پٔرِو۔ مولا کٔرِو مولا سٕنٛدٮ۪ن دوستدارن سۭتۍ محشوٗر۔ آوازِ بُلند بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ یان کرن فرش فردوس۔ اللهم صل على محمد۔ عظمت جناب رسول خدا صلی اللہ علیہ وسلم۔ میون جان تۄہہِ پٮ۪ٹھ فدا۔ حضرت زہرا کٔرِو ییٚمہِ بارگاہہِ منٛز سارنٕے باعزت طالب۔ سٲنۍ مُشکِل کٔرِن جناب زہرا آسان۔ بُلند اکھ صلوات۔ اللهم صل على محمد۔ یہِ گوٚو سخ۔ اوس چھُ آمتُے، اَتھ چھُنہٕ کینٛہہ۔ پٔرِو بیٛاکھ اکھ صلوات۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ مولا تھٲیِن تُہُنٛد سایہِ موٗجوٗد۔ بیٚیہِ کیٛاہ؟ کران مۄختہٕ عمران کران۔ جران جنتان۔ ادنیٰ تعزیدٲری قبوٗل۔ آواز بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ اوسُس اوترٕ أکِس جایہِ دعوتس منٛز، تِہُنٛد سایہِ موٗجوٗب، بیٚیہِ یِمن ذاکریٖنن ہُنٛد سایہِ موٗجوٗب تہٕ عالمِ دیٖنن ہُنٛد سایہِ موٗجوٗب۔ دوٚپُن، اَسہِ حض اوس ذٲکِر صٲب ییٚتہِ، سُہ اوس مرثی پران۔ دوٚپمَس، اچھا۔ دوٚپُن، تٔمۍ حض پَرِ زیادٕ صلواتٕے یاد۔ دوٚپمَس، کۭژاہ پَران؟ دوٚپُن، سُہ اوس سوٗزمُت گٔنٛزراوان۔ دوٚپُن، 76 صلوات پَرِ۔ دوٚپمَس، ژےٚ آیا یُتُے یوت سمجھ؟ ہاں؟ صلوات چھُ سُہ اوسمُت گٔنٛزراوان۔ وٕچھِو، أسۍ کِتھ پٲٹھۍ چھِ یِمن مجالسن منٛز، ہاں؟ بیان۔ صلوات چھُ اوسمُت سُہ گٔنٛزراوان، مگر یہِ آس نہٕ اَتھِ سُہ کیٛاہ اوس پَران۔ حضرت زہرا کٔرِن تُہُنٛد یہِ پَرُن سَمُن قبوٗل۔ آمین۔ اس لیے صلوات ییٚمہِ سٕے سمجھ تَرِ تہٕ تٔمۍ سٕے۔ اَمہِ صلوات۔ اللهم صل على محمد وآل محمد۔ مولا کٔرِن یہِ پَرُن قبوٗل۔ آمین۔ عظمت جناب رسول خدا صلی اللہ۔ اما ییٚلہِ وۄنۍ عظمت امیر المومنین علیہ الصلوۃ والسلام، کۄس عظمت علی علیہ السلام، کیٛاہ کرِ ہے مولا امیر المومنین اگر یژھِ ہے، سُہ کیٛاہ کرِ ہے؟ بوٗزتو، پٮ۪ن ستارٕ زن لرِ لرِ، پٮ۪ن ستارٕ زن۔ کرِ پار پارو زن نن کرِ۔ اللهم صل على محمد۔ اگر یژھِ جناب امیر، نبہٕ دُبہٕ کرِ ہا تتھ خیبرٕ کِس میدانس منٛز۔ اگر شانِ مولا بیٛاکھ صلوات۔ اللهم صل على محمد۔ خدا ؤلِن رحمت أمِس ونن وٲلِس مرد صٲبس۔ تٔمِس چھنہٕ سانہِ وننٕچ ضرورت۔ یِتھ پٲٹھۍ ملک آسن سلامہِ یِوان مولا حسین علیہ السلام، یقیناً تِم آسن مرزا صٲبس تہِ سلامہِ۔ کیازِ مرزا صٲب تہِ چھِ امام سٕنٛدِ ڈیرِ تلٕے دفن۔ اتھ صلوات۔ اللهم صل على محمد وآل محمد۔ ووٚنمُت، گوٚو سُہ قدرت اللہ ید اللہ، یژھے کرِ افلاک قدرت پنجاب، زن تُرن جا بر حوالہ۔ وتہِ سگہِ زٔمیٖنن اَکہِ اِشارٕ دِیَکھ فِشارے۔ کرِ غرب و شرقن، کرِ ستن ورقن اَکوے پارے۔ صلوات۔ اللهم صل على محمد۔ امیر المومنین۔ ہاں، چھُنہ پران یہِ منٛز صاحب، مطلب، اَتھ چھُنہٕ کرِ ہلاک کُلہِ آفتابس زن ورقہِ طلا۔ کرِ پرٛٮ۪تھ ذرس آفتاب۔ پرٛٮ۪تھ ذرس بنایہِ آفتاب جناب علی۔ صلوات۔ اللهم صل على محمد وآل۔ اما وۄنۍ کیٛاہ یہِ ذٲکِر ونان؟ مُردٕ ہاے رولہٕ دِس ساتن گوشوارے۔ اَتہِ منٛز مَس نِنہِ مۄختارن۔ مَس کوٚر رسول مۄختار۔ مَس کوٚر کیٛاہ؟ آ، پیغمبر۔ تَمے دُر گٔے تہان حرمے مۄختہٕ۔ بیٚیہِ حظ ؤنۍ زِ، وَلہٕ حظ بیٚیہِ حظ ؤنۍ زِ، بیٚیہِ حظ ؤنۍ زِ۔ تَمے دُر گٔے تہان مۄختہٕ۔ عالمُک پیغمبر واز فرماوان، اَتٮ۪ن اوس آغا علی مرتضیٰ علیہ السلام۔ کیٛاہ ووٚنُن؟ دوٚپُن، چھُ کورِ مول محتاج۔ بہٕ وَنو زٕ وَتھ پَتہٕ۔ میٛٲنۍ جوٲنی فِدا۔ چھُ کورِ مول محتاج۔ تاجدارے ٲسِتھ۔ سانٮ۪ن مُشکِلن کر آسان۔ عزادارو، بہٕ وَنو زُو۔ کورِ مٲلۍ سُنٛد ناوٕے بوٗزِتھ آو وَدُن تۄہہِ۔ تۄہہِ ما یاد آو کورِ مول اِمام حُسین؟ چھُ کورِ مول محتاج ٲسِتھ۔ بیٚیہِ حظ ؤنۍ زِ، بیٚیہِ حظ ؤنۍ زِ، بیٚیہِ حظ ؤنۍ زِ۔ اگر کٲنٛسہِ مُشکِل آسہِ، ؤلِو ترٛٲیِو برٛونٛہہ کُن۔ کیٛازِ حضرت زہرا چھِنہ بوزان؟ سۄ چھِ سارنٕے ہُنٛد بوزان۔ سانٮ۪ن مُشکِلن گژھِ سُہ آسان اِنشاءاللہ۔ واسطہٕ دِموس۔ دوٚپُس، قسم چھُے تِمن شفا گُلٮ۪ن، یِم ساربانن ژٔٹۍ اِمام حُسینس۔ یِمن کُلٮ۪ن میٖٹھۍ اوس دِوان حضرت زہرا۔ خدایا، سانٮ۪ن بٮ۪مارن بخش شفا۔ ؤنِو عزادارو، اگر کٲنٛسہِ مُشکِل آسہِ، ترٛٲیِو برٛونٛٹھ کُن۔ چھُ کورِ مول محتاج ٲسِتھ۔ بہٕ وَنو زُو، بہٕ وَنو زُو اَتھ تاجَس۔ اشرف صٲبا۔ بہٕ وَنو زُو وَلَے۔ اشرف صٲبا، بیٚیہِ۔ نہ، نہ، تیٚلہِ وَنو نہٕ سٲری۔ تیٚلہِ دِمو سٲری آلو۔ کیٛازِ ییٚتہِ چھُنہٕ اَسہِ منع کینٛہہ۔ خۄدا تھٲینَس صحت سلامت۔ سُہ اوس مدیٖنہٕ پٮ۪ٹھ فون کران۔ دوٚپُن، ذٲکِر صٲبا، یوٚت گژھکھ، قسم چھُے تس بادشاہ وایو۔ دوٚپمَس، کیٛاہ؟ دوٚپُن، یوٚت گژھکھ، تَتٮ۪ن پٔرۍ زِ حضرت زہرا سٕنٛدۍ مُصیٖبت۔ دوٚپمَس، کیٛازِ؟ دوٚپُن، أسۍ ٲسۍ دۄہَس پیاران، اَسہِ دِ نا وَدنہٕ حضرت۔ دوٚپُن، دۄہَس تہِ دیُت نہٕ اَسہِ وَدنہٕ، پٔتۍ نار عزادارو، تُہۍ چھِو آمٕتۍ۔ ییٚتہِ چھُنہٕ منع وَدنَس کینٛہہ۔ تُہۍ چھِو گَرو درٛامٕتۍ۔ کیٛازِ؟ أسۍ وَدو پنٛنِس مظلوٗم حُسینَس۔ أسۍ وَدو۔ اگر کینٛہہ مُشکِل آسہِ، برٛونٛہہ کُن ترٛاوو فاطمہ زہرا۔ نہ، نہ، پنٛنٮ۪ن پنٛنٮ۪ن مُصیٖبتن دِمو پھیُر دِمو، یِتھ پٲٹھۍ آسہِ حضرت زہرا۔ چھُ کورِ مول۔ اور کوتاہ ٲسِتھ۔ دَپان، یہِ کورِ کوٚر ییٚلہِ اورٕ سُلیمانَن، أمۍ دِتۍ پنٛنِس مہرازَس تالہٕ کَمرٕ۔ بہٕ وَنَے زُو۔ میٲنۍ جوٲنی خدا۔ مگر عزادارو، کورِ اوس ییٚلہِ ووٚن سُلیمانَس، أمۍ دِتۍ پنٛنِس أکِس کورِ ہٕنٛدِس، اللہ اکبر، شوہرس لالہٕ جوٲہِر یِم زن قۭمتی ٲسۍ، تِم دِتنس۔ دَپان، یہِ اوس بوزان اکھ أمِس۔ ییٚلہِ گرٕ آو، حضرت زہرا ووٚنُس، دوٚپُس، "آز کیٛاہ فرموو میٲنۍ بابن؟" دوٚپُس، ییٚلہِ سُلیمانن یہِ کوٗر کٔڑ، أمۍ دِتۍ أمۍ سٕنٛدِس شوہرس 700 دُر تاج، قۭمتی یِم ٲسۍ۔ بوٗزِتھ ؤنۍزیو، حضرت زہرا کیٛاہ ووٚن۔ شیرِ خدا وَنان حضرت زہرا۔ دوٚپنَس، بوز، بہٕ وَنَے، کِتھ پٲٹھۍ کٔر سُلیمانَن پَنٕنۍ کوٗر۔ دوٚپنَس، کٔڑٕن کَمہِ شوکت حشمت، شرمسارو توتہِ روٗز سۄ شرم۔ دَپان شرمسار روٗز یہِ کوٗر۔ حضرت زہرا یُتُے یوت بوٗز نا، جناب زہران بوٗز، یہِ کِتھ پٲٹھۍ کٔڑٕن پنٕنۍ کوٗر؟ کیٛاہ کوٚر جناب زہران؟ یی وَنان بۄن کُن۔ شرمدارو، کٔر ترٛاوِ سۄ شرم۔ یی وَنان بۄن کُن، کٔر ترٛاوِ سۄ شرم۔ بہٕ کرٕ أکِس أکِس پوٚترٕ مٲلِس آلو، أکِس أکِس کورِ مٲلِس، اگر نہٕ تکلیف گژھِ، حضرت زہرا سٕنٛدۍ ناو تُلن نرِ، یی وَنان بۄن کُن، کٔر ترٛاوِ سۄ شرم۔ حضرت زہرا ؤتھۍ پتہٕ پتہٕ امام حسینس، یی وَنان بۄن کُن، کٔر ترٛاوِ سۄ حضرت زہرا کٔر ترٛاوِ سۄ۔ ووت۔ کیٛاہ؟ وۄدُر پھل ووت۔ میون جوٲنی پِداس تُہٕنٛدِس وَدنَس۔ بہٕ وٕچھٕ کُس کُس دی یارو۔ حضرت زہرا لٔج وَدنہِ۔ حضرت زہرا لٔج وَدنہِ۔ کیٛاہ لٔج وَدنہِ؟ وۄدُر پانو۔ شاہس ما لوٚگ دِلس۔ أکِس أکِس کرو۔ شاہس ما۔ حضرت زہرا سلام اللہ علیہا وُچھ ستَے دۄہ۔ رسول خدا صلی اللہ علیہ وسلم نار ووٚن حضرت زہرا۔ یتھ برس سلامِ صبح شام جبرائیل اوس یِوان۔ أتھۍ دیُتُکھ نار۔ اَمہِ پتہٕ دوٚپُکھ، کٔرِوُن جناب امیر المومنین۔ دَپان، یُس امام شریف امیر المومنین، دَپان، سُے کوٚڑُکھ شیرِ خدا علی مرتضیٰ حلقس۔ دَپان، اَمہِ پتہٕ کوٚڑُکھ امیر المومنین علیہ السلام۔ دَپان، کربل۔ پان پٲٹھۍ پھیران امام حسینُن چھُ۔ فردوس، فون دِیِو ذٲکِر صٲب۔ فون چھِ منٛگان، فون چھِ منٛگان۔ خۄدایا، تہِ لُکھ تمنا نیٖرِتھ نیٖرِتھ کیٛازِ یہِ چھُنا وقتہٕ وقتہٕ یِہوٚے دُعا آسان پروردگارس منٛگان۔ خۄدایا، تہِ لُکھ تمنا نیٖرِتھ نیٖرِتھ۔ عالم انصاف۔ بیٚیہِ کُس چھُس وۄشِتھ وَنان؟ خۄدایا، شفیع شاہ اصغر صغیٖرا۔ شاہ اکبر۔ خۄدایا، شفیع شاہ اصغر صغیٖرا۔ یہِ وَنان اِمام حُسینَن لولہٕ گوٚبُر یاد نیرٕ کَران وَنان یہِ جوٲنی۔ بیٚیہِ شفیع شاہ اکبر۔ مگر دوزرو وقت چھُ اَنان أسۍ۔ خۄدایا، شفیع چھۄکہٕ لتن۔ چھۄکہٕ لتن۔ Yeah. زہراہس پتہٕ آیہِ نبی۔ سۄ حضرت زہرا یۄس زن راتھ دۄہ ٲس پننِس بابس پتہٕ۔ یوٗت ووٚن حضرت زہراہن پننِس بابس۔ رِوایتن منٛز حضرت زہرا سٕنٛز مُصیٖبت۔ اگر حضرت زہرا سٕنٛز مُصیٖبت کوہن پٮ۪ٹھ تہِ وٕچھو، حضرت زہرا سٕنٛز مُصیٖبت اگر کوہن پٮ۪ٹھ تہِ وٕچھو، کوہن پٮ۪ٹھ ییٖژ پیٚیہِ مُصیٖبت حضرت زہرا۔ مگر دوستو، درٛاے حضرت زہرا، درٛایہِ ییٚمہِ دُنیا ودان ودان، ودان ودان دیُت جان حضرت زہرا۔ مگر ییٚمہِ سۭتۍ زَن کَمہِ انداز چھُ ووٚنمُت؟ اتھ گٔیہِ دۄکھ لد چھۄکھ لد بے کس ییٚمہِ۔ حضرت زہرا کٔرِو تُہُنٛد بدل قبوٗل۔ دپان ییٚمہِ ساتہٕ دفن اوس کران امیر المومنین حضرت زہرا، جانہِ دفن اوسُس کران، دپان قبرِ منٛز ووت لیلہٕ کران کورِ ہٕنٛدِ لیلہِ رسول خدا۔ دپان ییٚمہِ ساتہٕ رسول خدا قبرِ منٛز ووت، فِکرا مےٚ لیکھنا سوٗر موہنا سوٗر ؤنِتھ۔ مگر دوزرا وۄنۍ تُلۍزیو نرِ کورِ مٲلِس سۭتۍ۔ دپان ییٚمہِ ساتہٕ رسول خدا قبرِ منٛز ووت حضرت زہرا، دپان نظر پیٚیہِ رسول خدایس تتھ چھۄکس کُن یُس زن حضرت زہرا اوس آمُت۔ یہِ چھۄکھ حضرت زہرا اوس آمُت۔ یعنی نظر پیٚیہِ رسول خدایس۔ اما زار زار لوٚگ ودنہِ۔ ودان ودان دِوان آلو۔ کیٛاہ؟ دوٚپنس کوٗریا، لیلہٕ کران وۄنۍ دیُت نَے، یہِ کٔمۍ چھُ؟